ییٚلہِ صُبحَس وۄتھان چھِ نیٚنٛدرِ، وُنہِ تَل چھِ نیران، کران چھِ آں، یورٕ چھِ کران آں۔ سارے مَزٕ۔ أمِس چھُ سُہ یَزار آسان زنٛگَن، یَتھ منٛز سُہ کَبجی چھُ روزان۔ أزِچ زٔنۍ چھِ آسان کِچنَس منٛز، گۄڈٕنٮ۪تھ چھُنہٕ بَنان أمِس کِچنَس منٛز اَژنُے۔ أمِس چھُ سُہ یَزار آسان زنٛگَن، یَتھ منٛز سُہ کَبجی چھُ روزان۔ پَتہٕ چھِ یہِ دیگہِ نِش وۄتھان، أمِس چھُنہٕ بَنان بِہُن۔ آز چھُ ٹیمپوٹری وقت، آز چھُ یِمَن یَزارَن بَنٲومٕتۍ تیٖل، یِم چھِ گژھان کھَٹہٕ کٔرِتھ ییٚتہِ۔ پَتہٕ ییٚلہِ دیگ تُلان چھِ ٹھانٛڈ، کران چھِس بسم اللہ بدل، سجے نال رحیم گوٚو تہٕ أسۍ کرو۔ زندگی کی سارے مزٕ۔ أزِچ زٔنۍ چھِ نیٚنٛدرِ وۄتھان، یہِ چھَنہٕ گۄڈٕنٮ۪تھ مانٲنی بۄنمِس پوہرَس منٛز آرام ترٛاوُن۔ یہِ چھِ دَپان، ییٚلہِ بہٕ ترٛاوٕ آرام، تیٚلہِ ترٛاوو بہٕ پیٚٹھمِس پوہرَس پٮ۪ٹھ۔ اچھا۔ ییٚلہِ صُبحَس وۄتھان چھِ نیٚنٛدرِ، وُنہِ تَل چھِ نیران، کران چھِ آں، یورٕ چھِ کران آں، زَن چھِ نیران وُنہِ تَل آٹوٗ۔ آز برونٛٹھ 20 ؤری ٲسۍ مےٚ لوٗکھ نِوان، تَمہِ ساتہٕ ٲس مےٚ نظر کران، یہِ گوٚو شاہ رُخ خان۔ یہ تو لیٹسٹ نیوز ہے۔ تہٕ آز چھُس نہٕ بہٕ شاہ رُخ خان کینٛہہ، آز چھُس بہٕ دھرمیندان۔ گٮ۪وَن وٲلۍ مان ہوے۔ ہے، ژٕ ہا چھُکھ بَڑٕ بیکل، ہے، مےٚ دوٚپ ژٕ وَنکھ خبر کیٛاہ، ژٕ ہا چھُکھ بیکل، ہے۔